سوشل میڈیاہَس پٮ۪ٹھ کانٛہہ پَنٕنۍ جِنسیت، مثال کے طور پر مرد پَنٕنۍ جِنسیت زٔنۍ ہایہِ تہٕ زٔنۍ پَنٕنۍ جِنسیت مرد ہایہِ، أمِس نِش چھُ سُہ رۄپیہِ 1000، 2000، 10,000 مال اَنان۔ البتہ أمِس چھُ اَمہِ پَتہٕ وَنان، "ژٕ بَناو 15,000 ہٕنٛز بِل۔" اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسہِ سارنٕے چھِ یہِ پتہ کہِ اسلامس منٛز کوٗتاہ بوٚڑ گُناہ چھُ اپُز وَنُن۔ اسہِ چھِ پتہ کہِ اسلامس منٛز کۭژاہ زیادٕ ممٲنیت چھِ اتھ اپُز وننس۔ اسلامن کوٗتاہ زیادٕ تذکُر چھُ اسہِ یتھ چیٖزس کُن دیُتمُت کہِ انسان گژھِ نہٕ اپُز وَنُن کِہیٖنۍ تہِ نہٕ۔ ولی اسہِ ساروِیو چھُ اتھ اکھ الگ مطلب کوٚڑمُت۔ اسہِ سارنٕے چھُ یہِ باسان کہِ اپُز وَنُن چھُ خٲلی یہِ ظٲہری اپُز وَنُن۔ مثال کے طور پر، مےٚ کٔر کانٛہہ کٲم، امہِ پتہٕ چھُس بہٕ یِوان، بہٕ چھُس وَنان، مےٚ نہ سا کٔر نہٕ یہِ کٲم کِہیٖنۍ، مےٚ چھُ باسان یِہوٚے یوت چھُ اپُز۔ یعنی اسہِ چھِ تِم کتھٕ یِم اسہِ نِش ظٲہِر چھِ، یُس اسہِ اپزُک اکھ ظٲہِر شکل چھےٚ برونٛہہ کنٮ۪تھ، اسہِ چھُ یِہوٚے یوت باسان اپُز۔ آیا فقط یُتُے یوت چھا اپُز وَنُن تہٕ یِہوٚے یوت اپُز چھا حرام؟ نہ، اسلام چھُ وَنان، نہ، یِمو ورٲے تہِ چھےٚ کینٛہہ کامہِ یِم أسۍ روزمرہ زندگی منٛز انجام دِوان چھِ۔ اسہِ سارنٕے چھُ باسان أسۍ چھِ صحیح کٲم انجام دِوان، ولی سُہ چھُ اپُز آسان۔ مثال کے طور پر، بہٕ چھُس دُکاندارس نِش گژھان، أمِس نِش چھُس رۄپیہِ 1000، 2000، 10,000 مال اَنان۔ البتہ أمِس چھُس اَمہِ پتہٕ وَنان، "ژٕ بَناو 15,000 ہٕنٛز بِل۔" یہِ 15,000 ہٕنٛز بِل بَناوٕنۍ 10,000 ہٕنٛدِ جایہِ، یہِ تہِ چھُ اپُز۔ خب، یِتھَے کٔنٮ۪تھ چھُ مےٚ کانٛہہ رۄپیہِ 100 دِوان، دَپان چھِ، "رَٹ یَتھ، اَن مےٚ 100س پھلٲنۍ چیٖز۔" بہٕ چھُس گژھان بازرَس منٛز، 80 رۄپیَن چھُ چیٖز اَنان، اَمہِ پَتہٕ چھُس أمِس اَنان، دَپان چھُس، "یہِ اوٚنُے مےٚ 100 رۄپیَس برابر۔" 20 رۄپیہِ چھُس پانَس خٲطرٕ کَڑان، یہِ تہِ چھُ اَپُز۔ خب، اگر یہِ اَپُز چھُ، اَمیُک مطلب یِتھ کٔنٮ۪تھ اَپُز وَنُن، اَصلی اَپُز یُس ظٲہری شکل اَپزِس دِژمٕژ چھِ، یِتھ کٔنۍ سُہ حرام چھُ، یِتھ کٔنٮ۪تھ چھُ یہِ چیٖز تہِ اَسہِ خٲطرٕ حرام۔ یِتھ کٔنۍ تَتھ خٲطرٕ اَسہِ پگاہ عذاب گژھِ، یِتھ کٔنٮ۪تھ گژھِ اَسہِ یَتھ خٲطرٕ تہِ پگاہ عذاب۔ خب، یِتھَے کٔنٮ۪تھ اگر کانٛہہ اِنسان مذاقس منٛز تہِ اَپُز وَنہِ، مےٚ چھِ پَتہ بہٕ چھُس مذاق کَران، بہٕ چھُس أمِس مذاقس منٛز جوک کَران، اَپُز وَنان، یہِ تہِ چھُ ممنوع۔ ہاں، البتہ اگر مُخاطبس یہِ پَتہ لَگہِ، یُس بٕتھِ شخص چھُ، أمِس یہِ پَتہ لَگہِ، یہِ چھُ مےٚ جوکس منٛز یہِ کَتھ وَنان، یہِ چھُ اَپُز وَنان یہِ کَتھ جوکس منٛز، تیٚلہِ چھُنہٕ اِشکال کِہیٖنۍ تہِ نہٕ۔ البتہ اگر مُخاطب چانہِ ییٚمہِ اَپزِ سۭتۍ تَتھ چیٖزس کُنتھ گژھِ، تَتھ چیٖزس منٛز وَسہِ، سُہ چیٖز انجام دِیہِ، بس یہِ چھُ حرام، یہِ چھُ اَپُز، اَتھ تہِ چھُ گۄناہ۔ یِتھَے کٔنٮ۪تھ پرٛٮ۪تھ کانٛہہ سُہ حرف وَنُن، پرٛٮ۪تھ کانٛہہ سۄ کَتھ وَنُن، پرٛٮ۪تھ کانٛہہ سُہ اِشارٕ دیُن، پرٛٮ۪تھ کانٛہہ سُہ کِردار ہاوُن، ییٚمہِ سۭتۍ مُخاطب واقعیت نِش دوٗر روزِ، واقعیت نِش بے خبر روزِ، واقعیت نِش سایڈَس روزِ، یہِ چیٖز تہِ چھُ اَپزِس منٛز شُمار گژھان۔ یِتھَے کٔنٮ۪تھ اَکھ ٲخری کَتھ، یَتھ منٛز تقریٖباً سٲنۍ واریاہ زیادٕ جوان، چاہے کوٗر ٲسۍتَن، چاہے لٔڑکہٕ ٲسۍتَن، دُشوَے مُلوث گژھان چھِ، سُہ چھُ یہِ کہِ اگر مثال کے طور پر سوشل میڈیاہَس پٮ۪ٹھ کانٛہہ پَنٕنۍ جِنسیت، مثال کے طور پر مرد پَنٕنۍ جِنسیت زٔنۍ ہایہِ تہٕ زٔنۍ پَنٕنۍ جِنسیت مرد ہایہِ، مرد أکِس زَنہِ ہٕنٛدِس فوٹوَس سۭتۍ، أکِس زَنہِ ہٕنٛدِس اٮ۪کاوُنٛٹَس سۭتۍ، أکِس زَنہِ ہٕنٛدِس، یعنی پرٛٮ۪تھ کانٛہہ ڈِٹیلٕز پَنٕنۍ تھایہِ زٔنۍ تہٕ آسہِ مرد۔ یِتھَے کٔنٮ۪تھ کوٗر پَنٕنۍ ڈِٹیلٕز تھایہِ مرد تہٕ آسہِ زَنان۔ یہِ تہِ چھُ اَپُز تہٕ یہِ تہِ چھُ حرام یِوان قرار دِنہٕ۔ یعنی مرد زَنہِ ہٕنٛدِ ناوٕ سۭتۍ اٮ۪کاوُنٛٹ چلاوُن یا زٔنۍ مردٕ سٕنٛدِ ناوٕ سۭتۍ یہِ سوشل میڈیاہُک کانٛہہ اٮ۪کاوُنٛٹ چلاوُن، یہِ تہِ چھُ اَپُز، یہِ تہِ چھُ حرام، تہٕ اَتھ خٲطرٕ یِن أمِس یِمَے مجازات دِنہٕ، یِم أمِس ہُتھ اَپزِس خٲطرٕ پگاہ روزِ قیامت دِنہٕ یِن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔